ٹاٹھو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ سبق پران بابا جتو، سُہ کوٚر اَسہِ مُکمل۔ آز پرو أسۍ اکھ نوٚو سبق۔ یہِ چھُ کٔشیٖرِ ہٕنٛدِس أکِس مشہوٗر سر ڈلس مُتعلق، یُس سرینگرس اندر چھُ۔ تہٕ آز پرو أسۍ أتھۍ مُتعلق تہٕ کرو زان حٲصِل کہِ یہِ ڈل، یہِ کیُتھ چھُ۔ تہٕ وۄنۍ کرو أسۍ اَمِچ شروٗعات۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ باڈو، باڈو ہٮ۪کو ؤنِتھ، یہِ گوٚو کھجر، زیچھر تہٕ سنیر۔ ژٲنٛگِجہِ، ژٲنٛگِجہِ گٔیہِ، یِم ٲسۍ یِوان گاسوٗ پتجہِ بناونہٕ، گول۔ ژٲنٛگِج گٔیے گاسوٗ بنیمٕژ گول پتٕج۔ ندرت گوٚو عجیٖب چیٖز۔ تینتٲلۍ، تینتٲلۍ چھِ وَنان یُس کوہَس آسان چھُ پیٚٹھِم ٹاپ، یَتھ أسۍ وَنان چھِ بالہٕ تھوٚنٛگ تہِ، تہٕ أسۍ چھِ وَنان کوہ تینتالیو پیٚٹھۍ۔ گوٚو، أسۍ ہٮ۪کو ؤنِتھ، یِم کوہَن ٹاپ آسان چھِ، یِم کوہ بالہٕ چھِ، پیٚٹھِم حِصہٕ آسان چھِ، ٹاپ ساروی کھۄتہٕ تھزر چھُ آسان، تِمنٕے چھِ وَنان تینتٲلۍ۔ لوٗبہٕ وٕنۍ، لوٗبہٕ وٕنۍ گٔے خوٗبصوٗرت۔ کاڈ، کاڈ ہٮ۪کو ؤنِتھ، کاڈ گوٚو زیچھر۔ ٲنتھٕ روٚس، ٲنتھٕ روٚس گوٚو یَتھ نہٕ کانٛہہ تعداد آسہِ کینٛہہ، یعنی بے شُمار یَتھ ہٮ۪کو أسۍ ؤنِتھ۔ ڈل چھُ سرینگرس مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ دَپان ڈل ہسا چھُ، یُس سرینگر چھُ، سرینگرس چھُ یہِ مشرق اندٕ، تہٕ یہِ کیٛاہ چھُ؟ مٲرۍ موٚنٛد۔ یہِ چھُ خوٗبصوٗرت سر، یَتھ اُردوَس منٛز وَنان چھِ جھیٖل، تہٕ انگریزی پٲٹھۍ چھِ وَنان لیک۔ یہِ سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ تہٕ دَپان یُس یہِ سر چھُ، ڈل سر چھُ، یہِ ہسا چھُ 4 میٖل زیوٗٹھ، سُہ مٲنۍتو تقریٖباً 6 کِلوٗمیٖٹر، تہٕ 2.5 میٖل کُشادٕ۔ تہٕ پتہٕ ہٮ۪کو ؤنِتھ کہِ 2.5 میٖل مطلب گٔے، تِم گٔے تقریٖباً 2.75 کِلوٗمیٖٹر، 2.75 کِلوٗمیٖٹر چھُ یہِ کھوٚل۔ اگر أسۍ وَنو 4 میٖل، 4 میٖل مطلب گوٚو 6 کِلوٗمیٖٹر تقریٖباً چھُ یہِ زیوٗٹھ، تہٕ 2.5 میٖل کُشادٕ مطلب گوٚو یہِ چھُ تقریٖباً 2.75 کِلوٗمیٖٹر کھوٚل۔ اَمہِ سرٕ کِس زیچھرس، سنیرس، کھجرس تہٕ کُلہُم باڈوس مُتعلق چھُ مورخو مُختٔلِف اندازٕ لگٲومٕتۍ۔ دَپان، یُس ہسا یہِ سر چھُ، اَتھ کوٗتاہ زیچھر چھُ، اَتھ کوٗتاہ سنیر چھُ، اَتھ کوٗتاہ کھجر چھُ، تہٕ یَتھ أسۍ ہٮ۪کان چھِ ؤنِتھ، یہِ ہسا گوٚو باڈو۔ کُلہُم پٲٹھۍ چھِ اَتھ وَنان، یعنی زیچھر، سنیر تہٕ کھجر، اَتھ چھِ وَنان باڈو۔ تہٕ یُس اَمیُک وۄنۍ باڈو چھُ، اَتھ مُتعلِق یِم مورخ، مورخ گٔے تٲریٖخ لیکھن وٲلۍ، یِمن انگریزی پٲٹھۍ چھِ وَنان ہِسٹورِیَن، تہٕ دَپان یِمو ہسا چھُ اَتھ مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمیُک سنیر 15 فُٹہٕ پٮ۪ٹھٕ 30 فُٹ تام لیکھان۔ دَپان أڑۍ ہسا چھِ وَنان کہِ یہِ ہسا چھُ سوٚن 15 فُٹ پٮ۪ٹھٕ 30 فُٹ تام، یعنی اَڑٮ۪ن جایَن آسہِ یہِ 15 فُٹ، اَڑٮ۪ن جایَن آسہِ یہِ 30 فُٹ۔ تہٕ أسۍ ہٮ۪کو ؤنِتھ کہِ 15 پٮ۪ٹھٕ 30 فُٹ تام چھُ اَمیُک سنیر، تہٕ اَڑٮ۪ن جایَن ہیٚکہِ کَم تہِ ٲسِتھ۔ ڈلس أنٛدۍ أنٛدۍ بالہٕ تینتٲلۍ چھِ لوٗبہٕ وٕنۍ، تہٕ ڈلس وۄنۍ یِم أنٛدۍ أنٛدۍ بالہٕ تینتٲلۍ چھِ، یعنی یِم بالن ہٕنٛز سُہ چوٹی چھےٚ، یِم کوہن ہٕنٛدۍ ٹاپ چھِ، تِم کیٛاہ چھِ؟ تِم ہسا چھِ لوٗبہٕ وٕنۍ، تِم چھِ خوٗبصوٗرت۔ ڈل سرس چھِ جنوٗبہٕ اندٕ آنچار، چنار باغ، سلیمان ٹینگ، پری محل، مشرق اندٕ چشمہ شاہی، اِشبر، نشاط باغ، شالمور باغ، ہٲروَن، شمال کہِ طرفہٕ تیل بل، ہٲروَن، مغرب اندٕ نسیٖم باغ، حضرت بل، کوہ ماراں، ایشیٲیی باغ، نندٕ پوٗر تہٕ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ تہٕ دَپان، اگر ہسا أسۍ وۄنۍ ڈلہٕ سرس ترٛاوو نظر کَمہِ اندٕ؟ جنوٗب طرفہٕ۔ تہٕ اَپٲرۍ ہسا چھُ اَتھ آنچار، چنار باغ، سلیمان ٹینگ، پری محل، یعنی یِم علاقہٕ چھِ اَتھ أنٛدۍ پٔکۍ۔ تہٕ مشرق اندٕ چشمہ شاہی، اگر مشرق اندٕ نظر ترٛاوو، تَپٲرۍ کیٛاہ چھُس؟ اَکھ چھُس چشمہ شاہی، اِشبر، نشاط باغ، شالمور باغ، ہٲروَن۔ تہٕ یِم چھِ اَتھ کَمہِ اندٕ؟ مشرق اندٕ۔ شمال کہِ طرفہٕ تیل بل، ہٲروَن، تہٕ اگر وۄنۍ شُمال طرفہٕ نظر ترٛاوو، تیٚلہِ چھُس تیل بلُک علاقہٕ تہٕ بیٚیہِ ہٲروَن۔ مغرب اندٕ نسیٖم باغ، حضرت بل، کوہِ ماران، ایشیٲیی باغ، نندٕ پوٗر۔ تہٕ اگر وۄنۍ تُہۍ مغرب طرفہٕ اَتھ نظر ترٛٲوِو، تَمہِ سایڈٕ چھُ نسیٖم باغ، یَپٲرۍ یونیورسٹی چھِ، حضرت بل یعنی درگاہ شریٖف، کوہِ ماران، کوہِ ماران گوٚو ییٚتہِ مخدوٗم علیہ رحمہ صٲبٕنۍ زیارت چھِ، یعنی تِہُنٛد اَستان ییٚتہِ چھُ، تہٕ ایشیٲیی باغ بیٚیہِ نندٕ پوٗر۔ یِم ہسا چھِ جناب محترم اَتھ کَمہِ طرفہٕ؟ مغربہٕ طرفہٕ۔ تہٕ وۄنۍ ییٚلہِ تُہۍ جنوٗب طرفہٕ نظر ترٛٲوِو، تَمہِ سایڈٕ چھُ اَتھ سرینگرُک بوٚڑ علاقہٕ، یعنی سرینگر تقریٖباً سورُے چھُ زیادٕ پَہَن حِصہٕ، سُہ چھُ اَتھ کَمہِ طرفہٕ؟ سُہ چھُ اَتھ اَمے جنوٗب مغرب طرفہٕ۔ ڈلس چھِ ترٛےٚ باغ یہِ، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ صدرٕ کھوٚن۔ تہٕ دَپان اَتھ ہسا چھِ ترٛےٚ باغ یہِ، اَکھ چھَس بوٚڑ ڈل، لۄکُٹ ڈل تہٕ بیٚیہِ صدرٕ کھوٚن۔ تہٕ یِمن مُتعلِق پَرو أسۍ، تہٕ سُہ آسہِ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز۔